السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خُشحال تُہۍ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ ویٖڈیو کِلِپ اَکھ پٕلے، یُس تازٕ تازٕ اَپڈیٹ آیہِ آز سرینگر، احمد نگر، سرینگر پٮ۪ٹھ، یَتھ منٛز أکِس LP ٹرٛکہِ نار لوٚگ، یَتھ منٛز گیس سِلینڈَر لوڈ ٲسۍ۔ خۄدایا معٲفی، خۄدایا رحم کٔرۍزِ۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ video clip. Video clip start کرنہٕ برونٛہہ چھُو تۄہہِ میٲنۍ اَکٕے گُزٲرِش زِ کہِ اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، میٲنۍ چینل کٔرۍزیو سبسکرایب، سۭتۍ سۭتۍ دبٲوزیو بیل آیکن، سُہ تھٲیزیو آلَس پٮ۪ٹھ۔ چلو وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ ویٖڈیو کِلِپہِ ہِنٛدِس بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ کاکد کڑ، کاکد کڑ۔ کاکد بیٚیہِ کڑ نٮ۪بر۔ کاکد بیٚیہِ کڑ نٮ۪بر۔ اہن، کڑ کاکد نٮ۪بر۔ کڑ، کڑ، کڑ کاکد نٮ۪بر۔ مےٚ کوٚر یِمن فون۔ ٹرانسفر پاور والٮ۪ن کوٚرُکھ فون۔ ہے، پاور والٮ۪ن نہٕ، ایمرجنسی والٮ۪ن۔ ہے، فایر ایکسٹِنٛگوِشَر چھُے نا ژےٚ؟ ہے۔ گیس مہ چھُ اَتھ منٛز۔ بچاو تیٚلہِ پان۔ تِمن ہا کوٚر فون مےٚ۔ 101۔ ہاے، گیس پٮ۪ٹھ مازیا۔ آ، یہِ گیس مٔٹ منٛز، پتھ روز۔ اَتھ منٛز کیٛاہ چھُ مال؟ Gas cylinder, gas cylinder. 101۔ چلو وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، کیٛاہ چھِو تُہۍ ویٖڈیو کِلِپ ہِنٛدِس بارَس منٛز وَنان؟ کومٮ۪نٛٹ سیٚکشَنَس منٛز ؤنۍزیو ضروٗر کیٛاہ چھِ تُہٕنٛز راے۔ چلو دِیِو پنٛنِس بٲیِس اِجازت، بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔